باقٕے کَتہِ چھِ؟ بیٚہہ پتھر، آز چھِ مےٚ ژےٚ دٮ۪ماغَس کَرُن ٹیسٹ۔ السلام علیکم ماسٹر جی۔ ابھی مزہ آئے گا نا بھیڑو۔ گوٚبُر میون، آز چھِ مےٚ ژےٚ دٮ۪ماغَس کَرُن اَصٕل پٲٹھۍ ٹیسٹ، دیان تھٲیزِ پوٗرٕ اَصٕل پٲٹھۍ۔ 0 پلس 0 is equal to کیٛاہ چھِ اَتھ وَنان؟ مےٚ وَن ژٕ اَصٕل پٲٹھۍ۔ یہِ تھاوَے بہٕ لیکھِتھ بٕتھِ کَنٮ۪تھ۔ وَن ژٕ گوٚبُر میون دیان سان۔ ماسٹر، یہِ کیٛاہ حظ کانٛہہ سوالا؟ ہتہٕ حظ، 0 پلس 0 is equal to, یہِ حظ گوٚو ٹھوٗل۔ اوے، کیٛاہ حظ چھُکھ کران؟ مےٚ چھِ چانہِ دٮ۪ماغٕچ ضوٚرَتھ وۄنۍ۔ ہتا بہٕ اوسُس سونٛچان، یُتھ دٮ۪ماغ کَتہِ بَنہِ مےٚ؟ مےٚ چھِ کُنہِ ساتہٕ دٮ۪ماغٕچ ضوٚرَتھ پٮ۪وان، بہٕ چھُس وَنان، مےٚ چھِ یِہوٚے دٮ۪ماغ اوسُس بہٕ ژھانٛڈان۔ بِلکُل چھُ چون، بِلکُل چھُ چون دٮ۪ماغ کَڑُن لایق۔ آزٕ باسیٛو مےٚ چون دٮ۪ماغ چھُ کَڑُن لایق۔ اے ماسٹر جی، ژےٚ چھُے باسان یہِ چھُ أکھتی مۄکھتی دٮ۪ماغ، یَتھ حظ وَنان جیٖنیَس دٮ۪ماغ۔ ییٚلہِ تہِ ژےٚ میون دٮ۪ماغ پیٚیی نا ضوٚرَتھ، ژٕ کٔرۍزِ مےٚ آلو، بہٕ حظ دِمَے، یَتھ حظ وَنان جیٖنیَس۔ گوٚبُر، مےٚ نا ژےٚ زانٛہہ کوٚرمُت یہِ دٮ۪ماغ استعمال زندگی منٛز زانٛہہ؟ مےٚ چھُ یُتھُے دٮ۪ماغ ضوٚرَتھ یُس نہٕ زانٛہہ آسہِ وٕنیُک تام استعمال گوٚمُت۔ Oh no!